نہ حظ، ییٚتہِ چھُ دُنیہُک محبت، یہِ چھُ اِنسانَس دیوانہٕ کران، چھا؟ گندی عورتیں گندے مردوں کے لائق ہیں اور گندے مرد گندی عورتوں کے لائق۔ مجنوٗنَس اوس اصل ناو قیس۔ کیٛاہ اوسُس ناو؟ قیس۔ اَکہِ ساتہٕ گٔے میٖٹِنٛگ، حضرت حسن، حضرت امیر معاویہ رضی اللہ تعالیٰ عنہم اجمعین۔ میٖٹِنٛگ گٔے، حضرت حسن رضی اللہ تعالیٰ عنہ سُہ پیوٚو بٕتھِ مجنوٗن۔ یہِ اوس تِہِنٛدسٕے دورَس منٛز۔ دوٚپنَس، ہتا حظ عالی مقام، کَتہِ ٲسوٕ؟ حضرت حسن رضی اللہ عنہ فرمووُس، أسۍ ٲسۍ گٔمٕتۍ یِتھ کٲٹھۍ، اَسہِ ٲس میٖٹِنٛگ، ٲس نہ سۄ صلحٕچ میٖٹِنٛگ۔ اچھا، وۄنۍ کیٛاہ کوٚروٕ؟ وۄنۍ حظ بنوو تَتھ میٖٹِنٛگ منٛز أسۍ حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ۔ حضرت حسن رضی اللہ تعالیٰ عنہ فرمووُس، ژےٚ کیٛاہ چھُے باسان، کُس شوٗبہِ ہا؟ سُہ اوس نا مجنوٗنٕے گوٚمُت۔ دوٚپُن، ہتا حظ، مےٚ باسان، اگر مے تُہۍ تھٲیِو لالہِ خٲطرٕ، کرٕ ہا بہٕ وَتہٕ ہموار۔ کیٛاہ کرٕ ہا؟ پتہٕ فرمووُس حضرت حسن رضی اللہ تعالیٰ عنہ، فرمووُس، انت مجنون، ژٕ چھُکھ دیوان، کیٛاہ چھُکھ؟ بس، أمِس پیوٚو مجنوٗن ناو۔ اَکہِ ساتہٕ اوٚن مٲلۍ، دوٚپنَس، ہتا نادان، چٲنۍ شکایت چھِ واتان واریاہ۔ ژٕ چھُکھ گلین کوچن منٛز لڑکی باپار ہٮ۪تھ۔ شوٗبیا، بہٕ تہِ کوٚرتھس کھجل کھار۔ کر توبہٕ۔ اوٚن مٲلۍ مجنوٗن کعبس بٕتھِ کنہِ، تُلِنَے اَتھٕ، دوٚپُن، بہٕ کرٕ توبہٕ۔ دوٚپنَس، رۄبہٕ، بے نمٲزی نِش توبہٕ۔ شراب چمہٕ نہٕ بہٕ زانٛہہ، توبہٕ۔ بُرٕ کامہِ کرٕ نہٕ زانٛہہ، توبہٕ۔ لالہِ ہٕنٛدِس محبتس ہُرٮ۪ر۔ أمِس ٲسۍ پتہٕ صاحب صٲب تہِ ونان، یہِ چھُ مجنوٗنٕے، کیٛاہ چھُ؟ بہٕ چھُس دپان، حالانکہ یُس یہِ محبت چھُ، اتھ چھِ ونان عشقِ مجازی۔ کیٛاہ چھِس ونان؟ جٲیزٕے چھُنہٕ اسلامس منٛز ما۔